چھی زستے کچھک نچان ونت مالی وند کت پچان چھوئی عذاب قبرس کون چھک ہوچان ونت مالی ان کت روچان نفسن کڑنس اٹی اٹی نفسن کڑنس بشے مان نفس چھی مدخوس انکل سٹی نفس یم رو سو نظر مطلب تہ زانان یعنی پروگرامس منس وادی کشمیر کن کون مشق شعرن ادیبن مفکرن دانشورن دعوت دن تمن ستھس کت کران تہ زندگی متعلق تہذ نجی زندگی متعلق یا یم زن تمو اچیومنٹ کرمت یہ زن تمو حاصل کورمت تف فیلڈس مز اس فیلڈ زن تمو چنمت تت منس تہ نشیب و فرازن متعلق تہن اتار چڑھاو متعلق کت کران کہ کت کت وی تم ات مقامس کم شخصیات آس تمن پت کن یم زن تمن حوصلہ افزائی کران تو ات سلسلس مز یم شخصیات سن زن آز انتخاب اس کورمت یمن زن اس دعوت دز تو تم چھ میانہ طرف محتاج کی تم ہر دل عزیز آتش بیان شیر دہان مقرر جنوبی کشمیر مز کیا پور کشیر مز تو ہندوستانس مز واریاں جائن تمو پن خطابات دتم تمو پن شیرین دہانس ست لکن ہند دل زین میں تو ورمت قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بالکل میون اشارہ چھو مولانا مشتاق احمد خان صبس کن چونکہ اگر اسی ہندین علمی کمالات متعلق کت کرنے بہمو تو تیل میں باسان ناممکن کتھا کہ اسے سب دی پروگرام مکمل گسیت تیل گو سو سمندر کو کوزے میں بند کرنے کے مترادف مگر آز کرو اس خان صاحب نے زندگی متعلق کت اس کرو تمن پہلوان متعلق کت یمن متعلق زن ونکس زیادہ لک آسان زانن کی خالی آسن یہ ہم اثر زانا یہ قریبی دوست رشتہ دار آسن زانن اس کرو خان صاحب شخصیت یہندس گرس متعلق کت ہند بچپن کت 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 ویم ات یہ سا سٹیجس پہ یا ات کمالس پہ کہ یہند ناؤ پریت کن جائے ہین عزت سان احترام سان تو اس سلسلس مز کرو امن سی از کت خان صاحب السلام علیکم وعلیکم السلام ورحمۃ اللہ وبرکاتہ تہ خیر مقدم چونکہ عوامی اظہارس پہ دس تکلیف تہ کت کر تاز یہ زن صحت سہن اجازت دیا سردی مز مگر اس ونو گڑ کرو بہت پنہ طرف شکریہ ادا بے بالخصوص تمہ ناظرین ہند طرف یمو زن اصرار کور تہ کت کرنے خطر بہ یس زان کہ مولانا مشتاق احمد خان اک ناؤ اسلامی علم کس دنیا اندر تہد خطابات تہد بیان یل بوزان کہ دل سے مسور سپدان بہ سا یہ زانن گوڈنک سوال مون تہ نش تہ یہ کہ تہد بچپن کمہ آئی اس تربیت کمہ آئی سپز ات متعلق تہ تس وچ خان صاحب سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ العلی العظیم الحمد للہ رب العالمین اکمل الحمد علی کل حال وفی کل حین والصلاۃ والسلام علی تمام الاکملین علی سید الانبیاء والمرسلین وعلی کل سائل وسائلین نہایت ما ینبغی ان یسألہ السائلون رضی اللہ عنہ وعن جماعت المسلمین الحاضرین منا والغائبین الاحیاء منا والمیتین واخر دعوانا الحمد للہ رب العالمین الحمد للہ منشئ الخلق من العدم ثم الصلاة على المختار في القدم مولاي صل وسلم دائما ابدا على حبيبك خير الخلق كلهم عزیز مکرم و محترم جناب خالد منتظر صاحب ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ اولن کر بہ شکریہ ادا پنس عزیز محترم خالد صاحب یمو اون تشریف میانس غریب گرس مز مے نش کی تان طلب کرنے خاطر چھن پتہ یم ہیکنا مے نش کی ات بارس مز حاصل کرت کن نہ کیا بہس نا پن پان تات اہل تو تات قابل سمجھان یہ میں آئی یہ تجسس تو یہ تلاش آس
بہرحال خالد صاحب تہندس سوال کس جوابس من بچپن کن معاملات من اول کر بہ گزارش یہ بہ کنوہ شیتھ اکونزہ من زامت کنوہ اپریل اس تاریخ تو یہ زن ات پہ مین مرحوم والد محترم تمہ دہ اکس قرآن مجیدس پہ اس درج تھوم کر تاریخ ولادت اس ونکس تہ مے نش موجود یہ اس عادت خاندانس اندر چونکہ ماشاء اللہ زیادہ نسا ہی تو مگر علمی خاندان تو اس یہ مجھ سے لائے خواہ مینس خاندانس ابتدا پہ علمس ستن یت مجھ بڑ بہل پائے بزرگ حضرات تہ گزرے مت اہل کرامت حضرات تہ گزرے مت اہل سیادت تہ اور قیادت ول تہ بڑ ٹاپ کلاسک یعنی بہ کر تہ پہ گزارش اگر تم چیزن اس پھیوک دن بہمو تیل پی اس تاریخ کشمیرس نظر دن تات نیر کوئی نت کن جائے افغان دورس من نیران سان اجداد کرام ہند حکومت ست وابستہ آسن پتہ لگان تو انشاء اللہ برہ کن کرو امی تذکر بالکل ات کنوہ شیتھ اکونزہ منسوس بہ زامت بہ پنس والد محترمس گڈنک اولاد اور یت قبیلس من خاندانس من تم دہ پہ گڈنک فرزند اوسمت گڈنک لڑکہ اوسمت اس یت قبیلس من اس تم اوتنس تان اس بیاکھ کانہہ بچہ آمت دنیاس کی سانہ من یم زن ونکس تہ موجود موجود تھنک پروردگار عالم تمو ساروی منسوس بہ آمت گڈ دنیاس اندر جناب کر میانہ پرورش متعلق یہ کت جناب بہ اول تمو بد نصیبو من اوسمت یم سن ماجہ نا مے چاون سم دود اوسمت پانس کہین تہ اور سور میون خاندان زانا تم یم تم سات موجود اس بس گو ددس پٹھ پلومت جناب بہرحال امہ بچپنک حالات شرگی حالات دون ترن گرن من اخ بچہ آسن اتھ کوتاہ خان ماجر ات کوتاہ آسہ لول محبت کوتاہ آسہ ات سہ ہیکن بہ یاد تہ کرت بچپنک کی کتھ تم چیز چھن معلوم کی تو لیکن یان فکر پیوس فکر پین پٹھک چھ مے انشاء اللہ العزیز ہر کانہہ چیز یاد مثلاً تہ گژھو حیران اگر بہ یہ تہہ ون کہ مے کمہ دہ چھ یسن القرآن اتھس من روٹمت وہ دن بھی مجھے یاد ہے مے کر چھ قرآن مجید شروع کورمت وہ بھی مجھے یاد ہے مے کر چھ نماز کرمت شروع پڑھن وہ بھی مجھے یاد ہے ماشاء اللہ مگر ات سارسی من سہ دت تہ دین مینس تمس قبل محترم والد گرامی سند تمن اس اسم گرامی غلام الدین خان یہ شتوہ نومبر نیو تمو رخصت اوترے کمی گئی درائے تم دنیا من تمن اس بہ زیٹ اولاد زیٹ فرزند اور شروعات چھ مین تمو الف بے تہ پانے کرنومت یعنی کہ بابا صاحب بنے تھے بابا صاحب بنو گڈنک استاد گڈنک رابر گڈنک رہنما اور قرآن مجید سور بہ تموی پرنومت ضمنن کر گزارش اکس جائے اکس ساتھ تروس بہ تمو یتی یمی بستی من اکس جان سرکرد وقت کس صاحبس نشن قرآن شریف پڑھنے بہ گوس مے یاد بہ گوس تور بہ گوس پڑھنے ریتس ڈڑس ریتس گوس بہ آز بہ لگاتار یون گھن لیکن اللہ تعالیٰ سند اس فضل کرم یہ یس ہن مے پنس قبل گاہ نش پورمت اس پت ریتس ڈڑس ریتس من گئی سہن تہ مشت نو آو نو اور واپس کی تہ پتہ یل تمو نظر دس قبل گاہ مین تمو کورس بہ بند پہ دن نہ بس وی گو یہ پانے بہ پڑھنا پانے اور الحمد للہ پانے پہ تمن اس اخ صفت قرآن شریف اس تم بڑ صاف پڑھن بڑ طاقار بڑ نون تک من اس تم بڑ اخلاص بڑ نیک نیتی حالانکہ
پانہٕ اوس نہٕ تِمو قرآن شریٖف پوٚرمُت کٲنٛسہِ وۄستادَس بِلکُل نہٕ کِہیٖنۍ. تِہُنٛد بیان اوس مےٚ ہسا چھُ شیٚیمہِ جمٲژ منٛز لوگمُت یژھان قرآن پَرُن مگر سُہ تہِ پانَے تَتہِ پٮ۪ٹھ پانَے قرآن شریٖف تہِ سورُے کیٚنٛہہ. بیٚیہِ ہسا زانو کہِ تۄہہِ وٲتوٕ وۄنۍ کہِ یُس زَن تۄہہِ ووٚنوٕ کہِ گۄڈٕنیُک اُستاد ٲسوٕ تۄہہِ پَنٕنۍ والدِ محترم اللہ تعالیٰ کٔرِنۍ گَرِکۍ رحمت، تہٕ کوٚروٕ تۄہہِ وۄنۍ اَصٕل قرآن یا قرآن مُقدس کوٚرمُت تۄہہِ. تۄہہِ ووٚنوٕ پانے کہِ ہن ماجرِ گوٚو زَبردست، تِکیازِ اَتھ قبیٖلَس منٛز اَتھ خاندانَس منٛز تُہنٛدِس اوس نہٕ بیٚیہِ کانٛہہ زیُٹھ شُراہ ہُتا کینٛہہ لٔڑکہٕ نامہِ لٔڑکہٕ کورِ ما آسان، تِمن لٔڑکَس چھِ زیادَے پَہم خانہٕ ماجر. تہٕ یُس یہِ خانہٕ ماجر تۄہہِ کَرناو تہٕ یہِ ما پیٚو اَثر انداز مُشتاق احمد خان سٕنٛدِس بَچپَنَس پٮ۪ٹھ؟ شرارتی دَپان چھِ تُہۍ سٮ۪ٹھاہ گٔژھمٕتۍ، تَتھ مُتعلِق أنۍتو تھوڑا بہت وضاحت تِم بَچپَنَس مُتعلِق، شرارتَن مُتعلِق، کَران ٲسۍوا ڈُنۍ کُلٮ۪ن ٲسۍوا کھَسان تِکیٛازِ زِٹھی یوت ٲسِو، تہٕ یہِ زَمانہٕ کیُتھ اوس سُہ بَچپَن یُس زَن لَڑکپَن چھُ آسان تَمِچ ؤنۍتو اَتھ تھوڑا بہت اَسہِ. لَڑکپَن کٮ۪ن عاداتَن مُتعلِق کَرٕ بہٕ یِتھ پٲٹھۍ جِناب عرض، مےٚ چھُ وٕنکیٚنَس تہِ پَنُن ذہن یَتھ بارَس منٛز کٕلیَر، بہٕ چھُس نہٕ شرارتی زیادٕ اوسمُت کینٛہہ، سُلہِ کُل اوس مےٚ تَمہِ ساتَن تہِ عادت لۄکچارَس منٛز تہِ شُرگی منٛز تہِ. سُہ گوٚو یہِ مے پَنٕنۍ بُزرگ ییٚتہِ وَنہن بہٕ اوسُس تَتھ پٮ۪ٹھ عمل یکدم کَران، یکدم اوسُس بہٕ عمل کَران. حالانکہِ بہٕ کَرٕ تۄہہِ خالِد صٲب تُہۍ گٔژھِو حٲران، مےٚ ٲس نٲنۍ جنتی اللہ تعالیٰ کٔرِن تَس تہِ غریٖقی رحمت، سۄ ٲس سٮ۪ٹھاہ عٲبِد، سٮ۪ٹھاہ زٲہِد، سٮ۪ٹھاہ پارسا، زَبردست نِمازِ گُزار باپیٖر ٲس سۄ. مےٚ چھُ یاد مےٚ کوٚر اَکہِ ساتہٕ تٔمِس نِش شِکوٗ ییٚتی گرِ، مےٚ دوٚپمَس بہٕ چھُس کھوژان شام پَتہٕ نٮ۪بر نیرنَس، دوٚپُن آیہِ بیکل کھوژُن لَگہِ نہٕ، کھوژُن گژھِ خۄداے تعالیٰ، بیٚیہِ چھُنہٕ کھوژُن کٲنٛسہِ، اور چھُنہٕ باقٕے بیٚیہِ کانٛہہ تہِ کٲنٛسہِ طاقت کینٛہہ، طاقت چھُ پروردگار عالمَس، چون لَگہِ نہٕ کھوژُن تہٕ بیٚیہِ چھُ تَتھ علاج تہِ، تَتھ چھُ علاج تہِ. سُہ گوٚو یِتھ پٲٹھۍ ژٕ ییٚلہِ نٮ۪بر آسکھ نیران پَتہٕ ٲسۍ یہِ پَران، یاد کر پَتہٕ ٲسۍ یہِ پَران اللهم ایا ناظر الیا اللہ شاہدی. مےٚ دوٚپ اَمیُک معنے کیاہ گوٚو، پوٚرمُت اوس نہٕ تَمہِ کیٚنٛہہ لیکِن ووٚنُن. دوٚپُن ییٚلہِ وَنکھ ژٕ اللهم ایا، اَمیُک معنے گوٚو پروردِگار چھُ مےٚ سۭتۍ، اَندر تہِ سۭتۍ، نٮ۪بر تہِ سۭتۍ، مُشکِلس منٛز تہِ سۭتۍ، آسانَس منٛز تہِ سۭتۍ، ہر جایہِ سۭتۍ. ناظرُن الیا، سُہ چھُ مےٚ کُن نظر تھٲوِتھ ہر حالَس منٛز، پرٛٮ۪تھ وِزِ چھُ مےٚ سُہ نظر تھٲوِتھ پَنُن پروردِگارِ عالم جلّ شانہُ اللہُ شاہِدی، تہٕ سُہ چھُ میٲنِس ہر چیٖزَس واقف، ہر چیٖزَس گواہ، یہِ بہٕ کیٚنٛہہ کَرٕ رُت کَرٕ تَتھ تہِ چھُ گواہ، غلط کَرٕ تَتھ تہِ چھُ گواہ. یہِ اوس خاندٲنی اَثر جِناب، تہٕ ییٚمۍ غالِبَن تِمہٕ شرارتہٕ بَچپَن چھِ شرارتہٕ، یعنی لُکہٕ ہٕنٛدٮ۪ن کُلٮ۪ن کھَسُن، لُکہٕ ہٕنٛدٮ۪ن وارٮ۪ن اَژُن، ژوٗرٕ کَرنہِ، بیٚیہِ کیٚنٛہہ کَرُن، کٲنٛسہِ تکلیٖف دیُن، کَنہِ لگاونہِ، بیٚیہِ کانٛہہ چیٖز کَرُن، لیٚکھ لیٚکھ کَرٕنۍ، الحمدُاللہ بہٕ کَرٕ وُنیُک تام بَڑٕ یہِ وُسوٗق سان کَرٕ بہٕ گُزٲرِش جِناب خالِد صٲب، وُنیُک تامَتھ چھُ سٲنِس خاندانَس منٛز یہِ ریٖت، اِنشاء اللہ تُہۍ وٕچھُو نہٕ وٕنکٮ۪ن کیو سانیو بَچو منٛز تہِ کانٛہہ حق، وٕچھُو نہٕ تۄہہِ عام بَچن سۭتۍ سۄ لڑایہِ کران، جگڑٕ کران، تھپ تھپ کران، کَنہِ لایان، لیٚکھ لیٚکھ کران، کوٚی نہیں کرتا اس وقت تک بھی کوٚی نہیں کرتا، لڑکن ہٕنٛز چھنہٕ کتھ، لڑکہٕ چھِنہٕ کران تہِ تہٕ کورٮ۪ن ہٕنٛز چھنہٕ بِلکُل کَتھٕے. یہِ چھُ یَتھ خاندانَس اکثر اَثر روٗدمُت، کیازِ تَتھ چھُ وجہ تہِ، تَتھ چھُ بوٚڑ بارٕ وجہ. بہٕ کَرو تۄہہِ عرض جِناب، چوٗنٛکہِ ییٚلہِ وۄنۍ کَتھ چلے بہٕ کَرو تۄہہِ عرض، پٮ۪ٹھ مےٚ چھُ یاد چھوٹا تھا مےٚ غالِبَن اوسُس بہٕ پوٗنٛژمہِ جمٲژ پَران، اَسہِ اوس اکھ بُزرگ اکھ یِوان سرینگرٕ پٮ۪ٹھ ٲسۍ تِم یِوان خواجہ بُزرگ، حضرت بُزرگ صٲب ٲسۍ تِمن وَنان، حضرت بُزرگ صٲب، تِمن اوس ریشہِ مُبارک بوٚڑ تونِس تامَتھ، تہٕ سٮ۪ٹھاہ ٲسۍ تِم حظ اَمہِ ساتہٕ عُمرِ، ییٚمہِ ساتہٕ بہٕ زانہٕ ییٚمہِ ساتہٕ مےٚ تِم وٕچھمٕتۍ چھِ، تِم ٲسۍ گُرِس پٮ۪ٹھ اَنان تشریٖف، پَتہٕ ٲسۍ ییٚتہِ اَسہِ چوٗنٛکہِ اَسہِ اوس پَنُن قبیٖل پانٛژھ شےٚ گرٕ چھِ أسۍ وٕنکیٚنَس تہِ، یَتھ اوس خاندانَس سٲرسٕے تِم رَبٲیی کَران، بطورِ پیٖر تِم ٲسۍ قادری، تِمن اوس بُزرگ صٲب اوس تِمن نامہِ گِرٲمی. آ مےٚ چھُ یاد میٲنسٕے اَتھ پھۄپھلن کِس وقتس منٛز نیوٗ تِمو دُنیا منٛز تشریٖف، پَتہٕ روٚٹ تِہنٛد جاے، تِہُنٛد منصب، تِہنٛدۍ فرزنٛد، تِمن اوس ناو جِناب شفیع صٲب، مغفوٗر مرحوٗم کٔرنکھ پروردِگارِ عالم. ییٚلہِ تِمو گۄڈٕنِچ لَٹہِ یوٚت پَنٕنِس والدِ گِرٲمی سٕنٛدِ تشریٖف نِنہٕ پَتہٕ یَتھ خانہٕ بادَس منٛز قدم ترٛوو، تشریٖف تھوٚو،
مےٚ چھُ واریاہ یاد اکہِ دۄہ اوٚن تِمو تشریٖف امہِ دۄہ نہٕ کینٛہہ دوٚیمہِ دۄہ کٔرۍ تِمو سٲلِم خانٛدان سٲلِم پریوار اپارِ یپور پانٛژوَن شیٚنوٕنۍ گرن ہٕنٛدۍ تمام زِٹھۍ تہِ کٲنٛسہِ تہِ مرد تہِ زنان تہِ موسوٗم تہِ سٲری کٔرِکھ جمع أکِس بٔڑِس حالس منٛز. اَسہِ اوس پرون مکانٕے تتھ ٲسۍ کمرٕ ہن پانٛژھ شیٚے بڑٕ واریاہ بٔڑۍ أکِس کمرس منٛز ٲٹۍ تِمو. مےٚ چھُ وٕنکیٚنس تہِ یاد پتہٕ اوٚن تِمو کپر ژادر اکھ صاف کپر ژادرِ ہن یِہے رٔٹ تِمو درمیانس منٛز تہٕ أنٛدۍ أنٛدۍ تھٲوِکھ أسۍ سٲلِم یِم خانٛدان مٔلۍ اپارِ یپور تہٕ بُزرگ حضرات یِم ٲسۍ تِمن تہِ تِمن اتہِ تہِ کرنووُکھ اتھ کپر ژادرِ تھپہِ ہن اور خواتیٖنن تہِ ووٚنُکھ اتھ تھپہِ ہن کرٕنۍ. اَسہِ موسوٗم اَسہِ بچو تہِ تِمو بچو منٛز اوس بُے خاص تمہِ ساتن اَسہِ تہِ کٔرمٕژ اتھ تھپہِ ہن تہٕ امہِ پتہٕ پرنٲے تِمو توبہٕ استغفار. یہِ تہِ چھُ مےٚ یاد توبہٕ استغفار پرناونہٕ پتہٕ کرنٲے تِمو أسۍ بیعت خانہٕ وادے قادِریاہس سۭتۍ شہنشاہ بغداد سۭتۍ سلسلس سۭتۍ. یعنی کہِ اَسہِ چھُ باقٲعدٕ دستہِ بیعت چھِ تمہِ ساتہٕ کٔرمٕژ ییٚلہِ وٕنہِ تتھ لایق زن تہٕ بہٕ اوسُس نہٕ ییٚلہِ نہٕ وٕنہِ زیادٕ فِکر تران اوس یہِ کیاہ گوٚو لیکِن مُجے یہِ یاد ہے کہِ اَسہِ چھِ قادری خانٛدانس سۭتۍ بیعت. سون سورُے خانہٕ وادٕ چھُ بیعت گژھِ باقٲعدٕ بیعت پٲٹھۍ زبٲنۍ زبٲنی اور لُکھ ونان چھِ نہ أسۍ چھِنہٕ زبٲنۍ زبٲنی روٗدمٕتۍ کینٛہہ. اَسہِ چھُ باقٲعدٕ بیعت ٲسمٕژ اَسہِ اور پتہٕ یوٚتنس تانۍ تِم شفیع صٲب موٗجوٗد ٲسۍ تِم ٲسۍ تشریٖف انان یوٚت پتہٕ درٛٲے تِم تہٕ دُنیا منٛز چوٗنٛکہِ ہر جایہِ آو یتھ زوال یِمن خانٛدان والٮ۪ن ہٕنٛدۍ یِم نٔے ٲسۍ اسلافن ہٕنٛدۍ نٔے نام لِوا پسمان پس منظرس منٛز روزن وٲلۍ تِمن تہِ روٗز نہٕ سۄ شوٗب پتہٕ آو نہٕ تِہنٛدِ پتہٕ یور کانٛہہ تہِ لیکِن بحمدُاللہ أسۍ چھِ سورُے خان مال وٕنکیٚنس تہِ قادری سلسلس سۭتۍ. برونٛہہ تہِ وۄنۍ تہٕ یُس زَن پَتہٕ یہِ دُنیٲوی عصری تعلیٖم ہُنٛد سِلسِلہٕ چھُ تہٕ یہِ کوٚت تانۍ چھُ تۄہہِ پٔرمٕژ تہٕ اَمیُک ؤنۍتو تھوڑا بہت. اَصٕل کَرٕ بہٕ عرض حضرت. عصری تعلیٖم چھِ مےٚ ییٚتی پٔرمٕژ سیٖر ہنٛگانَس منٛز اوس اَسہِ سکوٗل. سُہ اوس مِڈل سکوٗلٕے توٚتنَس تانۍ یوٚتانۍ اَسہِ میٹرِک تہِ کوٚر توٚتنَس تانۍ تہِ اوس مِڈل سکوٗلٕے تہٕ مِڈلَس تانۍ پوٚر ییٚتی سیٖر ہنٛگانَس منٛزٕے گورمینٹ سکوٗلَس منٛز. اور گَرَس منٛز اوس مےٚ اَمہِ وِزِ اکھ فیسَلٹی سُہ اوس یہِ کہِ مےٚ اوس پیٚتٕر اکھ محمد عیوٗب خان اوس تِمن ناو. سُہ اوس مےٚ اتھ زبردست بیک رٔٹِتھ اتھ پرنٕکِس زبردست گایڈنس اوس مےٚ سُہ کران. سُہ اوس مےٚ سخت رٲچھ اتھ سُہ اوس مےٚ سخت اتھ کران چوٗنٛکہِ مول تہِ اوس تہٕ اور روٚچھمُت تہِ چھُ اوسمُت تٔمۍ زبردست تہٕ اتھ پرنہٕ کِس معاملس منٛز اوس مےٚ تٔمۍ سُنٛد خاص اتھ پٮ۪ٹھ نظر گُزر تٔمۍ سٕنٛز ٲس مےٚ شفقت اتھ منٛز. یوٚتنس تانۍ مِڈل سٹنڈاڈ پاس کوٚر ییٚتہِ مِڈل تمہِ ساتہٕ اوس سٹنڈاڈ چلان. مِڈل سٹنڈاڈ پاس کرنہٕ پتہٕ پیوٚو گژھُن اَسہِ نزدیٖکٕے ییٚتہِ سالیا اَتہِ اوس ہاے سکوٗل. اتھ سالیا ہاے سکوٗلس منٛز پوٚر پتہٕ دۄن جمٲژن نو تہِ تہٕ دہ تہِ کوٚر تتہِ میٹرِک کوٚر پاس جِنابی والا. کُنوُہ شیٚتھ شُہٲٹھس منٛز چھُ مےٚ میٹرِک پاس کوٚرمُت اور مےٚ چھُ وٕنکیٚنس یاد رول نمبر اوس مےٚ 2112 اور یِم نمبرات مےٚ تتھ منٛز حٲصِل کٔرۍ تِم ٲسۍ 466. سٮ۪ٹھاہ ہاے مارکٕس نِنہٕ پتہٕ لیکِن اکھ نہ یہِ حظ اکھ حقیٖقت اکھ چھِ اَسہِ اوس نہٕ گرس منٛز اوس نہٕ گُزارٕ زیادٕ تمہِ وِزِ تیوٗت کینٛہہ. ییٚتہِ غُربتٕے ٲس کیازِ مےٚ اوس مول موٚزوٗر پیش گُچار. سُہ اوس یہِ حظ دُکاندار سُہ اوس سٕژ کٲم کران. اکھ پٮ۪ٹھ اوس تٔمِس پیٚوان اکھ بٔڑ بار فیملی دہن بہن بٲژن ہٕنٛز فیملی أرنِنٛگ ہینٛڈ اوس یِہوے یوت. أمِس اوس أمِس کفالت پیٚوان کرٕنۍ. نٔتیٖجہٕ درٛاو کہِ مےٚ ہیوٚک نہٕ اتھ پرنہٕ کِس معاملس منٛز زیادٕ تہِ وٲتِتھ یہِ زن واتُن گوٚژھ. ییٚمِچ ضروٗرت ییٚمِچ نیٖڈ ٲس تہِ ہیوٚک نہٕ حٲصِل گٔژھِتھ کینٛہہ تہٕ میون سِلسِلے تعلیٖم گوٚو یِتھ پٲٹھۍ مُنقطع أتھۍ میٹرِکس پٮ۪ٹھٕے آ میٹرِکس پٮ۪ٹھ. حالانکہِ مےٚ اوس اکھ قریٖبی رِشتہٕ دار اکھ اوس تِمو کَرے مےٚ آفر تَمہِ ساتہٕ میٲنِس قبلہٕ گاہس یہِ دِن سا ژٕ یوٗرۍ ژۄن ؤرۍین دِن سا مےٚ ژٕ یہِ منٛگتہٕ پانٛژن ؤرۍین. بہٕ ہسا دِمنے ژےٚ یہِ پوسٹ گریجویشن کرنٲے واپس. بیٚیہِ دِژ مےٚ صرف کِتابہٕ أمِس باقٕے نہٕ بیٚیہِ کِہینۍ. کانٛہہ چیٖز ہیٚمہٕ نہٕ بہٕ لاگت ہیٚمہٕ نہٕ بَتہٕ ہیٚمہٕ نہٕ کینٛہہ ہیٚمہٕ نہٕ. یہِ رَٹن بہٕ گرِ پانٛژِ وُہرِ سۭتۍ دِمنے بہٕ واپس. لیکِن اوس نہٕ اللہ تعالیٰ ہس تہِ منظوٗر تہٕ گوٚو نہٕ تہِ کینٛہہ. امہِ پتہٕ گوٚو سِلسِلہٕ اکھ شروٗع جِناب روزگار ژھانڈنُک. بِلکُل روزگار ژھانڈنہٕ کِس سِلسِلس منٛز امہِ وِزِ گٔے اتھ یہِ ووت یہِ حظ یہِ کُنوُہ شیٚتھ تہٕ سَتسَتَس پٮ۪ٹھ لگ بگ. کَتھ اوٚتانۍ تہِ بَنیو نہٕ کیٚنٛہہ روزگار. کُنوُہ شیٚتھ سَتسَتَس منٛز گٔے ییٚتہِ کٔشیٖر منٛز ڈیولپمینٹ. اِندرا عبدُاللہ کاڈس تحت آو کشمیٖرس منٛز اَمہِ وِزِ نوٚو چیٖف مِنِسٹر شیرِ کشمیٖر شیخ محمد عبدُاللہ. چوٗنٛکہِ أسۍ ٲسۍ ابن امجد خانٛدٲنی طور سیٲسی طور وابستہٕ اَتھ سۭتۍ أہندِس تنظیٖمس سۭتۍ تمام خانٛدان، لِہذا
سانہِ خٲطرٕ اوس تَمہِ ساتہٕ زَن تہٕ سُہ نوٚوُے کیٛاہ تانۍ کَتھا. نٔتیٖجہٕ درٛاو مےٚ کوٚر ہیوٚت تَلاش کَرُن اَمہِ وِزِ نوکری ہُنٛد روزگارُک. اَمہِ روزگارٕکۍ تَلاشَن واتنووُس بہٕ یِمَن حُکامَن تانۍ اَمہِ وِزِ یِم حضرات ٲسۍ مثلاً فخرِ کَشمیٖر مِرزا محمد عبدُل بیگ صٲب ٲسۍ تَمہِ ساتہٕ بقٲیدِ حیات, اور اَسہِ دِتُکھ ایم ایل اے تَمہِ وِزِ پیاری لال ہُنڈو صٲب. بہٕ گوس یِمن سۭتۍ وابستہٕ, حالانکہِ گوٚمُت چھُس بہٕ حقیٖقت چھِ یہِ روزگار ژھانڈنہِ, لیکِن بہٕ پھسیوس تَتہِ کَلہٕ مَلہٕ سان اَتھ منٛز سِیاستَس منٛز. تِمو وُچھ خبر کیاہ صلٲحیتا, میٲنۍ کیاہ وُچھُکھ, کٲنٛسے دیُت نہٕ مےٚ سَپوٹ تِمو منٛز اَتھ کہِ اَہن سا ژٕ کر نوکری یا بیٚیہِ کِنہٕ بہٕ نہ ژٕ کر تنظیٖمَس منٛز کٲم, ژےٚ بہٕ تنظیٖمَس منٛز. بہرحال بہٕ پھسیوس تَتھ منٛز, مےٚ پیوٚو سۄ سِیاست پیٚیہِ مےٚ یہِ حظ یہِ کَرٕنۍ, پیٚیہِ مےٚ پَکناوٕنۍ کٲفی وقتَس تانۍ. کُنوُہ شیٚتھ کُننَمتھس تانۍ روٗدُس بہٕ لگاتار نیشنَل کانفرنسَس سۭتۍ بَڑٮ۪ن عہدَن پٮ۪ٹھ ایٚکٹِو میٚمبر. بُلاک سیٚکٹری اوسُس بہٕ, سٮ۪ٹھاہ ایٚکٹِو, اور الحمد للہ رب العالمیٖن, وُنیُک تامَتھ تہِ ہیٚکہِ نہٕ میانیو دُشمنو منٛز تہِ غالِبَن کانٛہہ یہِ مَٹہِ کھٲلِتھ کہِ تَتھ وقتَس منٛز کیٛاہ چھُ مےٚ کیٚنٛہہ غلط کوٚرمُت, مےٚ کیٛاہ آسہِ زانٛہہ کٲنٛسہِ رُشوَت روٚٹمُت, مےٚ میانہِ سۭتۍ کیٛاہ آسہِ کٲنٛسہِ اِزا ووتمُت, کٲنٛسہِ تکلیٖف ووتمُت. آرام اگر اوس سانہِ اَتھو نصیٖب تھوٚمُت کٲنٛسہِ کیٛاہ آسہِ ووتمُت, لیکِن تکلیٖف واتنٕچ چھَنہٕ گُنجٲیِش. تہِ دیُت نہٕ تکلیٖف کٲنٛسہِ تہٕ زمانہٕ گوٚو پَکان برونٛہہ گٔے پَکان, تہٕ لیکِن یہِ بَنے نہٕ وۄنۍ یہِ نوکری بَنے نہٕ کینٛہہ, روزگار بَنیو نہٕ کینٛہہ. نٔتیٖجہٕ درٛاو روزگارٕ خٲطرٕ پیوٚو مےٚ کَرٕنۍ کٲم. اَسہِ اوس ییٚتہِ اوقاف اِسلامیہ چَلان, تہٕ تِمو کوٚر اَکہِ ساتہٕ صحیح, أسۍ بَناوو اَکھ درسگاہ, اَکھ ییٚتہِ سکوٗل ہَن اَکھ کھولو, تہٕ اَکھ کوٚر تِمو ساروٕے سَپوٹ بٔستی اَہن سُہ بَنٲیِو. تہٕ یِمو کوٚر اَتھ منٛز یہِ حظ یہِ اِنٹَروِو کال ییٚمہِ ساتہٕ یِمَن یہِ اَتھ منٛز کَرُن اوس. اَتھ اِنٹَروِوَس منٛز چھُ مےٚ یاد وٕنکیٚنَس, گۄڈنِچ ایٚپلِکیشَن ٲس میٲنۍ, بیٚیہِ اوس مےٚ بیٛاکھ اَکھ سٲتھی ییٚتہِ غلام نبی شاہ صٲب, مغفرت کٔرِنَس خۄداے تعالیٰ, دوٚیِم ٲس تٔمۍ سٕنٛز. اَتہِ ییٚلہِ اِنٹَروِو گوٚو, بَہہِ پَے اِنٹَروِو گوٚو, تِم چھِ وٕنکیٚس موٗجوٗد تِم حضرات یِمو سُہ اِنٹَروِو تَمہِ وِزِ کوٚر, الحمدُاللہ رب العالمیٖن. بہٕ گوس یِہِنٛدِس اَتھ اِنٹَروِوَس, کیٛازِ چوٗنٛکہِ مےٚ ٲس علمی صلٲحیت, ٲس مےٚ کَمزار لُکَن تامَتھ, بہٕ گوس اَتھ منٛز بَڑٕ کامیاب, بہٕ گوس پاس. تہٕ نٔتیٖجہٕ درٛاو کہِ بطور ٹیٖچَر گوس بٕے اَتھ منٛز یہِ حظ یہِ ایٚڈجَسٹ. یُس اَتھس پرٛایویٹ سکوٗل اوس, روزگارُک یُس تۄہہِ ؤسیٖل بَنیو, سُہ بَنیو اور الحمدُاللہ کَہَن ؤرۍیَن چَلو مےٚ اَتھ سکوٗلَس منٛز بطورِ یہِ حظ ہیٚڈ ماسٹر کٲم. جان رول اوس اَسہِ قریٖبن 2-3 بَچہِ ٲسۍ أسۍ تَمہِ وِزِ آسان اَتھ پرٛایمری سکوٗلَس منٛز. بِحمدُاللہ تِم بَچہِ چھِ وٕنکیٚنَس تہِ چھِ تِم, ییٚمہِ ساتہٕ مےٚ وٕچھان تِمن چھِ بۄکہٕ پھۄلان أڑۍ چھِ یِوان, تِم چھِ کیٚنٛہہ ڈیٚکَس تہِ مۄنہِ کَران, اَتھَن تہِ مۄنہِ کَران. تِمن چھُ سُہ دور یاد بِچارَن یِمن سُہ اَسہِ تَمہِ ساتہٕ سُہ خدمت کٔرمٕژ, روب ژوب کوٚرمُت چھُ. وٕنکیٚس چھِ تِم أڑۍ بٔڑۍ بٔڑۍ اَفسر تہِ, سٮ۪ٹھاہ جان بَڑٮ۪ن عہدَن پٮ۪ٹھ, لیکِن ہُچھُکھ یاد کہِ تِمن 2-3 ؤرۍیَن ہٕنٛز سٲنۍ سۄ رہبٔری چھےٚ تِمن یاد. بِحمدُاللہ اَتھ دورَس منٛز دیُت مےٚ پروردِگارِ عالمن اکھ کامیٲبی, اکھ کامرٲنی اکھ. مےٚ کٔر تَتھ سکوٗلَس منٛز یہِ حظ یہِ لایبرٔری اکھ قٲیِم, اِسلامی لایبرٔری اکھ قٲیِم, یَتھ منٛز کٲفی آسہٕ کَم از کَم آسہٕ 500 کِتاب گٔے تَیار, تِم بَنایہِ مے تَتھ منٛز. تہٕ اللہ تعالیٰ سُنٛد فضل, تِمو 600 کِتابو منٛز آسہِ نہٕ کانٛہہ اکھ سۄ یۄس نہٕ مےٚ تَمام پٔرمٕژ چھےٚ, اے ٹُو زَڈ یۄس نہٕ پٔرمٕژ چھےٚ, سٲرٕے لایبرٔری چھِ مےٚ گۄڈٕ پانہٕ پٔرمٕژ. أمۍ اوٚن مےٚ رَژھِ ہا ہوش تہِ. گوٚو اَتھ مِلے اَسہِ یہِ کَتھ تہِ, اِشارٕ تہِ مِلیو کہِ یُس زَن تُہۍ اوٚتانۍ ٲسِو أکِس زَمانَس سۭتۍ جی, تہٕ سکوٗلَس اَژُن بَچَن رُت ہِدایت دُنیا بَنیو تُہنٛدِ خٲطرٕ ہِدایت, معاملاتَن منٛز تۄہہِ گوٚو علمَس میٹرِک, تَتہِ نہ سُہ میٹرِکٕے کیٚنٛہہ, مےٚ بَنیو کیٚنٛہہ وَسٲیِل, بہٕ گٔے برونٛٹھ کُن کھڑا. اِدارَے دارالعلوٗم دیوبَنٛد اوس چَلاوان, شاید چھُ وٕنکیٚس چَلاوان, مگر تِمن دۄہَن اوس چَلاوان تِم اکھ کارسپونڈنس کورس, یِتھ پٲٹھۍ ہُہ اِگنو یونیورسٹی چَلاوان, یِتھے پٲٹھۍ اوس سُہ ڈِسٹنس کورسا اکھ تِمن چلان. تَتھ منٛز ٲسۍ 2 اِمتِحان تِم ہیٚوان, أکِس اوس ناو عالمی دیٖنیات, بیاکھ اوس ماہِری دیٖنیات, بیاکھ اوس فاضلی دیٖنیات. عالمی دیٖنیات اوس اگر یورٕ تہِ مِڈل پاس کوٚرمُت آسہِ ہا کٲنٛسہِ اَصلی تعلیٖم منٛز, سُہ ہیٚکہِ ہا عالمی دیٖنیات پاس کٔرِتھ تہٕ برونٛہہ کُن میٹرِکس بیٚیہِ گٔژھِتھ ایٚڈجسٹ. آ, تہٕ وۄنۍ ییٚمۍ میٹرِک کوٚرمُت آسہِ ہا تٔمۍ سٕنٛدِ خٲطرٕ اوس ڈِگری گۄڈنِچ اَتہِ ماہِرِ دیٖنیات. الحمدُاللہ ماہِرِ دیٖنیات کوٚر مےٚ تھرٛوٗ دیوبَنٛد
اِدارے دارالعلوم دیوبند کوٚر مےٚ ماہرِ دیٖنیات. اَتھ منٛز چھُ اکھ بیٚیہِ اکھ عجیٖب صورت حال, بیاکھ اکھ یاؤری مےٚ پروردگارِ عالم سٕنٛز اَتھ یُس اوس, اَمہِ پَتہٕ کوٚر مےٚ یِہُنٛد بیاکھ فاضلی دیٖنیات, اَمِچ ڈگری اِدارے دارالعلوم دیوبند چھِ. اَتھ فاضلی علوم کِس یہِ حظ یہِ کیاہ وَنان چھِ فاضلی دیٖنیات کِس اَتھ کورسَس منٛز اوس مےٚ تفسیٖری قۄران تہِ, اَتھ منٛز اوس اَسہِ درسَس منٛز یہِ حظ یہِ کیاہ وَنان چھِ حدیٖث مُبارک, مِشکات شریٖف اوس کَمپٕلیٖٹ یَتھ زَن اِمتِحان تہِ پَگاہ اوس پَتہٕ, اور بیٚیہِ اوس فِقہ, فِقہَس منٛز اوس کَنزُدقایق اوس, بیٚیہِ اوس یہِ حظ یہِ کیاہ وَنان قدوٗری شریٖف, یِم آسہٕ فِقچہِ کِتابہٕ, بیٚیہِ اوس اَتھ منٛز تاریٖخ تہِ, بیٚیہِ اوس اَدب تہِ اَتھ منٛز, یہِ اوس سیلبَس. چوٗنٛکہِ وۄنۍ ییٚمہِ ساتہٕ بہٕ پانہٕ پَران اوسُس, پانہٕ پَران پَران قرآنہِ مجیٖدَس منٛز اوسُس تفسیٖر ہٮ۪کان بہٕ پٔرِتھ, لیکِن حدیٖث مُبارکَن منٛز اوس نہٕ زیادٕ اوس نہٕ تیٖژ دَسرَس کینٛہہ. حدیٖث پاک ییٚمہِ ساتہٕ بہٕ پَران اوسُس اَتھ منٛز اوس مےٚ کینٛہہ گژھان, کینٛہہ دِقت تہِ, کینٛہہ مُشکِلات تہِ, یا بِلخصوٗص فِقٕچ یِم کِتاب ییٚلہِ یِم پَرِ, پانہٕ پَرنہٕ سۭتۍ آسہٕ نہٕ تِم نہٕ زیادٕ یِوان اوس نہٕ یِوان سَمجھ کینٛہہ. أمۍ چیٖزَن کوٚرنَس بہٕ پٔرٹر, بہٕ کیاہ کَرٕ اَتھ, مےٚ آیہِ اَکھ وَتھ اَکھ, اوس اللہ تعالیٰ ضروٗر کَرُن, بہٕ ووتُس فخر الواعظیٖن قبلہ قاضی غلام محمد صٲبنِس دولت خانَس منٛز. اہن حظ, گوٚو دیٖنی علمَس منٛز بَنے تِم تۄہہِ گۄڈنِکۍ راوَر. اہن حظ آ, تُہۍ بوٗزِو بہٕ کیاہ کَرٕ عرض, ییٚلہِ بہٕ تِمن نِش ووتُس, اَتہِ بیوٗٹھُس یِہِنٛدِ مجلِس منٛز, ووتُس بیوٗٹھُس, ہفتَس منٛز اوسُس بہٕ کَم از کَم دۄیہِ لَٹہِ گژھان, خاص پٲٹھۍ آتھوارِ دۄہ اوسُس بہٕ روزانہٕ گژھان تِہُنٛد یہِ حظ دولت خانَس منٛز. قبلہ یہِ حظ یہِ قاضی نِثار صٲبنہِ والدِ محترم ٲسۍ تِم, بِلکُل, بہٕ اوسُس تِمن نِش گژھان, نِثار صٲب تہِ اوس میونٕے ہم عُمرٕے, یِم تہِ ٲسۍ آسان اَتہِ کھڑ. مےٚ کوٚر کٲم, مےٚ کوٚر گُزٲرِش اَکہِ ساتہٕ تِمن قاضی صٲبَس, حضرت مےٚ چھُ یِتھ پٲٹھۍ مسلہٕ کھڑا گوٚمُت, بہٕ پَرٕ ہا, بہٕ چھُس اِمتِحان یَژھان دیُن, لیکِن یَتھ فِقَس منٛز چھُس بہٕ روٹان, مےٚ چھُنہٕ یِوان کیٚنٛہہ. دوٚپُن اَدٕ پَرواے کیٛاہ, ژٕ کیٛازِ چھُکھ فِکِر مَنٛد, ژٕ یوٗرۍ, بہٕ کَرٕ اَتھ. تِمو کوٚر مےٚ اَتھ یہِ حظ یہِ اَتھ قدوٗری شریٖفَس دِتۍ مےٚ تِمو کیٚنٛہہ دَرَس, اور اَتھ کَنزُدقایقَس دِتۍ مےٚ تِمو کیٚنٛہہ دَرَس, یِم زَن مےٚ وٕنکیٚنَس تہِ یاد چھِ, زَبٲنۍ مےٚ کیٛاہ ووٚن, کیٛاہ فرمو تِمو, کِتھ پٲٹھۍ کٔر زَبردَس شفقت کٔر مےٚ تِمو, یَتھ حدَس تانۍ کہِ تِم ٲسۍ قاضی نِثار صٲبَس پَنٕنِس فرزَنَس وَنان, نِثار صٲب یہِ چھُے مُشتاق احمد, یہِ چھُ سیٖر روزان, مگر یہِ چھُے ژےٚ بوے, یہِ چھُے ژےٚ بوے, أمِس سۭتۍ تھٲیزِ رفاقت, لیزان تھٲیزیٚس, یہِ کَرِ وفاتہِ, أمِس چھے شوٗب, أمِس چھے صلٲحیت, یہِ کَرِ مدد تہِ, یہِ روزِ, یہِ لَگہِ بکار, کارآمُد چھُ یہِ. بہرحال الحمدُاللہ, اَمہِ کہِ وساتَتھ کٔرۍ مےٚ یِم اِمتِحان زٕ ترٛےٚ پاس تھرٛوٗ دارالعلوم دیوبَند. اَتھ دارالعلوم دیوبَند کِس اَتھ اِمتِحانَس اوس اَکھ اِختِیٲری مضموٗن اَکھ اِنٛگلِش. یہِ اِختِیٲری مضموٗن پاس کَرنہٕ پَتہٕ ہیٚکہِ ہے یہِ کینڈِڈیٹ پَتہٕ کَشمیٖر یوٗنیورسِٹی ہِنٛدۍ اِمتِحان تہِ دِتھ تہٕ گرٛیجویشَن تہِ کٔرِتھ. اور الحمدُاللہ مےٚ کوٚر تہِ, مےٚ ییٚلہِ فاضلی دیٖنیات کوٚر, شُکُر پروردگارِ عالمَس کُن, وٕنکیٚس تہِ چھُ مےٚ سُہ اخبار موٗجوٗد یَتھ منٛز رِزَلٹ درٛاو. مےٚ ٲس تھرٛوٗ آوُٹ ویلی یہِ حظ یہِ کیٛاہ وَنان چھِ ترٛیِم پوزِشَن اَتھ فاضلی دیٖنیاتَس, دیوبَند تہِ طرفہٕ سۄ سٹِفِکیٹ تہِ موٗجوٗد مےٚ, تہٕ جِنابی والا ہُہ اِختِیٲری مضموٗن تہِ اوس مےٚ پاس کوٚرمُت. اَمہِ پَتہٕ کوٚر مےٚ تھرٛوٗ کار یہِ حظ یہِ کیٛاہ وَنان چھِ کَشمیٖر یوٗنیورسٹی, کٔر مےٚ گریجویشَن تہِ. دَپان ییٚلہِ مولانا خان صٲب چھُ بیان آسان دِوان, ییٚمہِ ساتہٕ پَنُن خُطبہٕ آسہِ یا بیٚیہِ کانٛہہ ٹاپِک چھُ تُہۍ دِوان, مضموٗن چھُو آسان تۄہہِ پیش کَرُن, یہِ أسۍ عام لُکَن نِش بوزان یا عٲلمَن نِش چھِ بوزان, دَپان ییٚلہِ حظ مولانا مُشتاق صٲب چھُ واز پَران تہٕ یہِ حظ چھِ باقٕے عٲلِم تہِ چھِ پَران تہٕ یہِ حظ چھُ تَمہِ انداز پَتہٕ تِم ایٚکٕسپٕلین کَران یا وضاحت کَران تہٕ یہِ حظ چھُ علمی معاملہٕ کَم باسان, تِکیٛازِ اِنسٲنی عقل ہیٚکہِ نہٕ تیوٗت یاد تھٲیِتھ کینٛہہ یوٗت تُہۍ پَتہٕ تَتہِ باوَتھ چھُو کَران, یوٗت تُہۍ بیان چھُو کَران. کیٚنٛہہ چھِ یہِ تہِ مانان تُہُنٛد ہم اثر ہم روز, تِم چھِ دَپان یہِ حظ چھُ أمِس کٔمِس تام بُزرگہِ خۄداے سُنٛد اوپ ژوٚپ تہِ, تٔمۍ سٕنٛز نظر تہِ ہسا چھِ دۄنوَے چیٖز, علم تہِ حظ چھُ ٹھیٖک مگر علمَس سۭتۍ سۭتۍ حظ چھِ کیٚنٛہہ تام نظر تہٕ تیٚلی چھُ یہِ سُہ پَتہٕ اِنسان دَپان کہِ مےٚ با اگر نہٕ اَسہِ وقتٕچ قٕلت آسہِ تَمہِ ساتہٕ ییٚمہِ ساتہٕ تُہۍ خۄطبہٕ چھُو دِوان, تہٕ مُشتاق صٲب ما أکِس أکِس لفظَس پٮ۪ٹھ ہیٚکِو تُہۍ دۄہ وادٕ کٔرِتھ اَتھ خۄدَس اَتھ مطلب اَتھ کَتھِ سۭتۍ کہِ یہِ چھا اوپ ژوٚپ, یہِ چھا علم کِنہٕ یہِ چھُ رہبر سٕنٛز تۄہہِ نظر, اَتھ مُتعلِق کیٛاہ چھُ یَژھان؟ جِناب بہٕ کَرٕ یِتھ پٲٹھۍ عرض, حضرت مولانا روم فرماوان فرماوان علمِ ظاہِر کاے کُنَد در دِل اَثر, علمِ ظاہِر کاے کُنَد در دِل اَثر, ظٲہِر علم کَتہِ چھُ دِلَن پٮ۪ٹھ اَثر کَران تہِ چھُنہٕ کَران کینٛہہ. خۄشتر آن علمے کہِ گیٖری آز نظر, خۄشتر آن درسے کہِ گیٖری آز نظر, بہتریٖن درس چھُ سُہ
بہترین سبق چھ سہ یس نظرو سی حاصل اس نظرو سی حاصل گی کمو نظرو سن عام نظرو سی یہ حقیقت اخ تھی بیان کرو یوکن تھی اشارہ کرو حالانکہ وننچ کت کی لیکن سہ بقول کسے تاکہ سند رہے بہ کر یہ بیان تہ نش بہ کر یہ گزارش مینوان کر گزارش جناب والا ات پہ مسلہ ات وجہ یل مے فاضل دینیت وغیرہ وی پن پہ کور مے باسو کہ ون کن حدس تان حدس تان گلم ولم تو حاصل دینی علم تہ یہ مے دل یچان اس شاید دت پروردگار عالمن ناسنس مز تمن معاملات مز ساتھ اور بہ ہوس شاید برونز گھنس لائق چھس بہ مے گو ات مز اس مے چونکہ خانوال خاندانی طور اس یہ مے قبل گاہس اسمت یہ بیت اس تمن یہ مے پانس پتہ اولین بیت اس تمن اگو ہو قادری سلسلے مے گڈار یہ اس تمام خانواد سی ام پتہ اس من ذاتی طور بیت چشتی سلسلہ سی تن اس تمن بیت ام پتہ اس تمن بی بیاد بیت بی تی قادری سلسلہ سی تن تی پتہ نقشبندی سلسلہ سی تی سوروردی سلسلہ سی تی اس تمن بیت کافی وظائف اس تم پڑھا واریا بے شمار وظائف بہس پان ام سن متاثر گھان کہ کی نت کی دلیل لیکن ونت اس بہ ہان کی بہت کر نہ یہ کرت بہ ات مس اس خاندانی طور اس عادت اخ اس کافی بزرگ حضرات یوتھ فقیر آسان کن جائے تم تیت واتان پیر بزرگ آسان تم تیت خاندانس مزان بڑ لول سان محبت سان امی وز اس بزرگ اخان اس پیر غلام رسول صاحب اس تمہ ناؤ تمہن وون مے اکہ لٹ یت یت پہ دپان ہے انسان چھ پیرس بغیر کن لگان دن اہم گوبر تی پوز تیل کی چھ مے یل تر مے تھے بند کی بہرحال تمو کورس بہ پانس ست منسلک تو کی دت تمو پڑھنے خاطر دت تمو ونکس چھ مے یاد کیا اس لیکن مشیت عزدی مے آو نہ تسلا ام سی تھی نہ سا ہمیں نی بہ گوس نا توت کی توتنس زن مے دل یسان اس کیا گھس آس ام پتہ اس بیاکھ اکھ بزرگ مرحمس مز تمہن اس ناؤ میر قاسم صاحب سٹھا تھد پائے فقیر اس سہ تمہن اس یپر یون گھن کینچن جائن خاص پہ اس خیارس مز تم آسان بہس تمہن تت سمکھومت تو تمو کور مے زبردست شفقت زبردست لول کور مے تمو اور تمو تہ دت پنہ طرف کی تجویز ات ست تہ رودس بہ کینچس وقتس لیکن مے گو نہ یہ گئی نی تریش سی نی کی یہ گئی بڑان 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 ات گو نہ کمی گئی نہ ات کی لیکن دل چھ ون یسان بار بار نسا نہ ام بغیر چھ وات کا ام بغیر چھ سبیل کا یہ مین بدنصیبی کہ بہ چھس نہ اصلس پہ ون واتان لیکن حقیقت یہ ہے کہ اس کے بغیر چارہ بھی نہیں ہے لہذا تلاش جاری رکھنی ہی پڑے گی جناب بحمد اللہ تبارک و تعالیٰ یہ تلاش روز جاری کنوہ شیتھ کن شیت تان اٹ از 79 فار دا فسٹ جناب تلاشس سی مے اس دوست اخ پن یہ روزان بڑ قریب دوس سٹھا نزدیک ساتھی سہ برابر برادر بجان برابر یتھے اس مے اکھ دوست اخ تمس تہ اس یہ تڑپ سہ اس یہ پتہ کلوتس مز بارن زہ کت کران ہتا ام بغیر چھ پیر پیر بغیر چھ چار کی رابر بغیر چھ چار کی اس کیا کرو مگر مے اس تمس بچارس چلان یہ کن جائے تریش نہ اس مے والا من اس اک چیز کور اس عہد پیمان پان وے تم برادرن مین تہ مے اس کور یہ وعدہ کہ اگر ہسا چھ میولی گورنٹ اٹ رابر کامل رابر یہ کنوی زون گا مے کرزی نا محروم کی اگر مے میول مے چھ خدا گواہ بہ تراوت نا سی کی الحمد للہ امس بنو اک سلسلہ اک وساطت اک بنے امس سہ اس پہلگامس مز یہ ڈیوٹی اس تمس اتھ مز آو اس ات فقیر اکھ امن ہند نامی گرامی حضرت علی بب ام اس کنڈ وار روزان ساگم کنڈ وار کوکر ناگس مز ابن امجد فقیر سبحان اللہ سشکرال صبنی سلسلک فقیر مومن صبنی سلسلک امن اس پن والد محترم سن تربیت تم آیوک اس خانواد کہ امن اس والد محترم بل پائے فقیر یم امن تربیت کرم سہ کمپلیٹ تربیت سہ خام تربیت کی یہ میون یہ ساتھی ووت اوت کمہ بہانہ ووت جستجو واتنو واتنو اوتی جستجو
یہِ آو أمۍ ووٚن مےٚ اَکہِ دۄہ دوٚپُن ہے یِتھ پٲٹھۍ چھِ دٔلیٖل کٲمِل حظ لوٚگ مےٚ ہسا لوٚگ تہٕ مےٚ دوٚپ اہن یِتھ پٲٹھۍ کیاہ سِلسِلہ کیاہ تہٕ طٔریٖقہ ؤریٖقہ کیاہ أمۍ کیاہ کَتھٕ وَنہِ مےٚ دوٚپُس ہا ٹھیٖک ہے مےٚ تہِ نِسا اور بہٕ حظ نیوٗس أمۍ پانَس سۭتۍ اوٚت یہِ چھُ بَڑٕ بَڑٕ اَہم چھُ یِم یہِ حظ یِم کیٚنٛہہ نکات بَڑٕ اَہم کَتھٕ یِم زَن میٲنۍ وٕنۍ وقتٕکۍ عزیٖز تہِ چھِ تِمن ہِنٛدِ خٲطرٕ تہِ چھُ اَتھ منٛز کرٕ بہٕ گُزٲرِش تِہنٛدِ خٲطرٕ تہِ چھِ کیاہ گژھِ آسُن وَتھ کیاہ چھےٚ کَتھ کیاہ چھےٚ أسۍ ییٚلہِ اوٚت وٲتۍ اَتھ یِہنٛدِس دولت خانَس منٛز شام وقتَن مےٚ حظ وٕچھ یِتھ پٲٹھۍ یَتھ کوٗنٛجَس منٛز بُزرگا اکھ بِہِتھ پَنٕنۍ پٲٹھۍ بَنٲو أسۍ مٔلٕژ مٔلٕژ لیپ مَلدار ہِش لیفن پرانہِ لیفن یِہوے چھِ یِمن پٮ۪ٹھٕ تہٕ بُزرٕگ ریش سفید صاحِبا ڈکھانا دِتھ کٔر بہٕ سَنیوس نہٕ اور اَتھ زیادٕ کیٚنٛہہ مےٚ گوٚو پَنٕنہِ جایہِ خیال کہِ یہِ آسہِ یِمن یَتھ گرَس منٛز أمِس فقیٖرَس آسہِ یہِ کانٛہہ بَم چھُسا کیٚنٛہہ چھُسا یہِ چھُ تکلیٖفس منٛز بُزرٕگ چھُ تہٕ یہِ چھُ وٕشنیرا کران اور بیٚیہِ چھُنہٕ کیٚنٛہہ بہرحال اَتہِ وٕچھ مےٚ کیٚنٛہہ چیٖز أتھۍ سۭتۍ یِمن آیہِ نۄش برونٛہہ کُن دوٚپُن بَب تیٖل چھُنہٕ کِہینۍ کٲشُر تیٖل چھُنہٕ سِنِس کیُتھ کِہینۍ یُس بہٕ بوزان یِم وٲتۍ أمِس کُن دوٚپُس پَلٲنۍ پھلانگس بَب چھُ دَپان تِلہٕ وٲر اکھ دِیِو بوزُن ژور مےٚ ہیوٚتُن کیاہ تانۍ أنٛدٕرۍ بِلکُل کیاہ تانۍ دٔلیٖل یِتھ پٲٹھۍ کایِنات کِس تاجدارَس اوس نہٕ ژٲنٛگِس تیٖل گالہِ بَن چھُ تِتھُے ہیوٗ مَسلہٕ ییٚتہِ تہِ کیاہ یِم بِستر وِستر تَل تہِ توٚگ مےٚ تی بوزُن ہسا یہِ چھُ ییٚتہِ گژھِ آسُن ییٚتہِ چھُ فٔکرِ ہُنٛدُے مُشُک یِوان آثار چھِ تِم آثار چھِ تِمے یِمے گژھن آسٕنۍ فٔکرِ بہرحال اَسہِ ییٚلہِ بَتہٕ پھوٚلا وَتہٕ پھوٚلا یِمو کھیٚنۍ اَمہِ پَتہٕ ؤتھۍ یِہوے فقیٖر أمِس میٲنِس أمِس دوستَس دوٚپُس ہے یہِ کُس چھُے سۭتۍ دوٚپُس یہِ حظ چھُ مےٚ بوے لۄکچار پٮ۪ٹھُک بوے دوٚپُس یور کَتہِ دوٚپمَس یہِ چھُ آمُت تۄہہِ نِش اچھا اَہن حظ یہِ چھُکھ آز تۄہہِ سَمکھنہِ آمُت تۄہہِ سۭتۍ مُلاقات کَرنہِ آمُت مےٚ حظ چھُ یاد وٕنکیٚنَس تہِ خالِد صٲب یِم ؤتھۍ تھوٚد اَمہِ لیٚکھِ منٛز درٛایہِ یِم نٮ۪بر یِم ؤتھۍ تھوٚد یِمو دیُت لالٹیٖنَس تھپھ تہٕ ییٚلہِ یُکُن درٛایہِ مےٚ نِش وٲتۍ تہٕ وۄتھو تھوٚد دُبرا بہٕ ووٚتھُس تھوٚد رَٹھ یہِ لالٹیٖن پَکناو پَکہٕ برونٛہہ برونٛٹھ بہٕ درٛایس لالٹیٖن ہیٚتھ برونٛہہ برونٛہہ تہٕ یِم چھِم پَتہٕ پَتہٕ پَکان تہٕ بہٕ مَنٛد چھُسٕے گژھِ ہا نہ یِمن برونٛہہ برونٛہہ پَکنَس مےٚ حضرت تُہۍ پٔکِو وۄنۍ برونٛہہ برونٛہہ بہٕ پَتہٕ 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 گاش ہاو بہٕ تہٕ یوٚترَس تانۍ ؤتھۍ بۄن اَتہِ اوس آنٛگنَس منٛز یِوان گُپن جاے اَتھ گُپن جایہِ ترٛوو یِمو دروازٕ أسۍ ژایو اَتہِ چھُس بہٕ وٕچھان اَتھ گُپن جایہِ أکِس کَمرَس چھِ زٕہٕنۍ سُہ کٔرِتھ اَکہِ طرفہٕ یِمن چھِ گاو بَنہِ طرفہٕ چھِ پَتہٕ جہنا ترٲوِتھ پَتھر اَصٕل پٲٹھۍ پَتہٕ جہنا ترٲوِتھ أتھۍ پَتہٕ یہِ پٮ۪ٹھ گٔیے أسۍ تہِ بیٖٹھ جِنابہِ والا اَتہِ ییٚلہِ یِمن نِش یِم ییٚلہِ یِمو تشریٖف تھوٚو تہٕ بیسر بہٕ بیوٗٹھُس یِمن مَگر با اَدب پٲٹھۍ چوٗنٛکہِ اَدب اوس مےٚ کٲفی حدس تانۍ دُزانو بیوٗٹھُس بہٕ یِمن برونٛہہ کَنہِ وۄنۍ توٚگ مےٚ بوزُن نہ یِمے چھُ سُہ مَلجاوُ ماوا یہِ بہٕ ژھانڈان چھُس یِمنٕے نِش چھُ مےٚ اَصلی ریٖس سٲلِم نیُن یِم ؤتھۍ مےٚ ژٕ کٕژ پٲٹھۍ ژٕ کَتہِ یور آمُت دوٚپُس حضرت بہٕ وَنو اکھ کَتھ تۄہہِ چھُنو پَروَردِگارِ عالمن دیُتمُت پوٚژھمُت چھُو خۄدایہِ مگر رۄب العالمیٖن چھُ فرماوان انفِقوا فی سبیل اللہ خرٕچ کٔرِو دربارہ حضرت اللہ تُہۍ اگر سُہ خرٕچ کران چھُو بہٕ تہِ چھُس آمُت تَمہِ منٛز خٲرات مۄٹھا بہٕ تہِ چھُس طلبگار خٲرات مۄٹھا دی تو مےٚ تہِ یِم گٔے خۄش یِمو کوٚر تبسُم یِم گٔے خۄش کیاہ آو پَسنٛد یِمن کَتھ آیا بیٚیہِ کیٚنٛہہ تہٕ دوٚپ وۄل سہٕ بَکھ پھیرِ کُن بیٚیہِ دُزانو دُزانو بیوٗٹھُس بہٕ مےٚ چھُ وٕنکیٚس مجلِس بیٚیہِ یاد پیٚوان اَمہِ پَتہٕ فرمو یِمو وَن سا ژےٚ چھُیا پوٚرمُت کیٚنٛہہ مےٚ حظ کوٚر یِمن بَڑٕ بَڑا چٹاکر کوٚر مےٚ پیش مےٚ حظ مِشکات شریٖف پوٚرمُت مےٚ حظ تفسیٖر یی ترٛےٚ ژور پانٛژھ تفسیٖر یوٗت فِقہ پوٚرمُت یوٗت ہُم اِمتِحان ہٕنٛز کَتھ نہ ڈِگریٖز باقٕے پَنٕنۍ کِنۍ یہِ کوٗشِش کَرٕنۍ زَن تہٕ خۄدا دِیِن نجات علمی روب بیٚہناوُن مگر مےٚ ما چھِ خبر کَمن یِم چھِ تِم سٕہہ آسان یِمن نہٕ اورٕ بیٚژان کران چھُ تہٕ یِمن نہٕ پَرواے کیٚنٛہہ گژھان چھُ بیٚیہِ مۄکلووُے ؤنِتھ یِمو فرمو پوٚرمو بوز وۄنۍ أسۍ یہِ وَنوے تہِ کَرکھا مےٚ حضرت بٔے آس تہٕ اَدٕ کیاہ بہٕ حظ کَرٕ فرموکھ تیٚلہِ گٔے گۄڈنِچ کَتھ یہِ یہِ ٲدۍ پٲٹھۍ یہِ ووٚنُتھ یہِ کٲکِل پٲکِل یِتھٕے پٲٹھۍ الفاظ ٲدۍ پٲٹھۍ یہِ ووٚنُتھ کٲکِل پٲکِل یہِ علم ؤلِم کیاہ تھام یہِ گوٚو سورُے ژھُنُن ترٲوِتھ اہن حظ یہِ گوٚو سورُے ترٲوِتھ ژھُنُن بَس اَمہِ پَتہٕ کَرٕ کَتھ پٮ۪ٹھ سۭتۍ کیاہ چھُ کَرُن مےٚ حظ ترٛوو کَلہٕ دۄن ترٛٮ۪ن مِنٹَن بۄن کُن بہٕ چھُس سونٛچان مےٚ آیہِ اُلجن ہِش مےٚ دوٚپ اگر بہٕ یہِ ترٲوِتھ ژھُنُن چھُ یہِ مےٚ علم چھُ مےٚ ژھُنُن ترٲوِتھ پَتہٕ کیاہ چھُ مےٚ رَٹُن ییٚتہِ
بہ کیاہ رٹہٕ بہٕ چھُس اکھ رُجنس منٛزٕے مےٚ چھُ اللہ تعالیٰ سُنٛد کُنُک قسم زن تہٕ گوٚو اتہِ وُزٕ منٛز اتہِ ییٚمہِ طرفہٕ گٔے زن تہِ کرٛیکھ حضرت حکیم الامت علامہ اقبال سٕنٛدِ زبانہِ منٛز. زن چھُ مےٚ یِم ونان دیٖن مجو اندر کُتُب اے بے خبر بے خبرا نادانا یتن دیٖن کِتابن منٛز ژھانڈکھ علم و حکمت در کُتُب دیٖن از نظر. علم و حکمت چھُ کِتابن منٛز سُہ لوٚبُت اگر یہِ ژھنان ٲسۍ یہِ بوزٕنۍ تہِ ژھن لوٚبُت. آز چھُکھ دیٖن ژھانڈنہِ یہِ چھُ ونان نظرو سۭتۍ تِم چھے برونٛٹھ کَنہِ تِم چھے وٕنکیٚنس برونٛٹھ کَنہِ. آ کیٖمیا پیدا کُن آز مُشتے گِلے یہِ چھُ یِمو فرمومُت. کیٖمیا پیدا کُن آز مُشتے گِلے ژٕ چھُکھ میٚژِ مۄٹھ ژٕ چھُکھ رَبہِ مۄٹھ ژٕ چھُکھ نہٕ بیٚیہِ کِہینۍ مگر اتھ بناو کیٖمیا اتھ بناو کیٖمیا اتھ بناو سۄن اتھ میٚژِ مۄچھِ. سُہ سۄن بناوُن چھُنہٕ یِتھ پٲٹھۍ یہِ چھُنہٕ دگنہٕ سۭتۍ یی نہٕ بناونہٕ أتھۍ کنزن منٛز یی نہٕ بناونہٕ آبس منٛز یی نہٕ بناونہٕ. بہٕ اوسا زن بار آستانے کامِلے مردِ کٲملہٕ سٕنٛدِس برانڈس پٮ۪ٹھ ترٛاو پنُن کلہٕ پتھر. مےٚ ییٚلہِ یاد مےٚ حظ آو ہوش مےٚ حظ یاد آسہِ مےٚ حظ دیُت کلہٕ پتھر بٔتھِس سیوٚد سیوٚد وٕنکیٚس چھُ مےٚ یاد بہٕ ترٛوو یِمن کورٮ۪ن پٮ۪ٹھٕے کلہٕ سیوٚدُے بدل یِمو تُلُس بہٕ تھوٚد ونو کیاہ چھُ ووٚنمَس مےٚ حظ ترٛوو سورُے ترٛوو پٔزی پٲٹھۍ باسان کیاہ چھُ جزاکاللہ کیٚنٛہہ چھُنہٕ پرواے. امہِ پتہٕ یِمن کیٚنٛہہ فرماوُن اوس کیٚنٛہہ کتھٕ کرنہِ آسہٕ کیٚنٛہہ حُکُم کرُن اوس تہِ کوٚر یِمو تہٕ بے حمد اللہ بہٕ خۄش خۄرمی آز بہٕ اتہِ پٮ۪ٹھ روحٲنی تربیت تہِ اتہِ پٮ۪ٹھ جِناب گٔے وۄنۍ سُہ تسکیٖن یُس زن اوس نہٕ میلان بے حمد اللہ یہِ ہیوٚتُن میلُن یہِ ہیوٚتُن یُن نزدیٖک نزدیٖک دِلس گوٚو اطمینان دِلس گوٚو سروٗر تشرفی گٔے تسلا گٔے اور عشقس منٛز ہیوٚتُن الحمد اللہ ہُرٮ۪ر گژھُن بے حمد اللہ تعالیٰ یہِ ہیوٚتُن ہُرٮ۪ر گژھُن. یِمن سۭتۍ چھُ مےٚ کُنوُہ شیٚتھ کُنشیٖتھ پٮ۪ٹھ کُنوُہ شیٚتھ ترٛیہِ شیٖتس تانۍ کیازِ ترٛیہِ شیٖتس منٛز نیوٗ تِمو یہِ حظ یہِ رحلت اوٚتنس تام چھُس بہٕ یِمن بَڑٕ نزدیٖک روٗدمُت کٲفی نزدیٖک کٲفی مجلس آرٲیی یہِ کرِمَژ یِمن کہِ سُہ گوٚو یہِ کہِ دۄہ وادن اوسُس بہٕ یِمن سۭتۍ آسان گٔیوس بہٕ پنٛدہہِ دۄہہِ تہِ سَدہہِ دۄہہِ تہِ گرے یِوان توٚتَس تانۍ ٲسۍ یِمنٕے سۭتۍ آسان اَدٕ یَپٲرۍ یِم گژھان بہٕ تہِ اوسُس سۭتۍ سۭتۍ آسان تہٕ بہرحال اوب ژوٚوُے ووت نہٕ تِمو سُہ بکولہِ کہے دوٚپُکھ ہوش کر نَٹہِ چو کیاہ چکھ نارے ہوش کر نَٹہِ چو کیاہ چکھ نارے. آ یعنی اَتہِ چھَنہٕ پَتہٕ گِلاسَن ہٕنٛز کَتھ روزان کیٚنٛہہ پیالَن ہٕنٛز کَتھ کیٚنٛہہ نَٹیو نَٹیو تہِ چھُ چاوان ییٚلہِ مہربان گژھِ مَگر گژھِ رَبرٕے فقیٖر گژھُن مُرشِد گژھِ مہربان گژھُن. یہِ چھُ سٮ۪ٹھاہ بٔڑ کَتھ اَتھ بارَس منٛز حضرت. بہٕ گوس یہِ کران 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 تہٕ یہِ چھُ یہِ سِلسِلہ کہِ اَتھ تصوُف کِس مٔنزِلَس منٛز ترٛوو قدم بے حمد اللہ. یہِ اوس یَژھُن حیاتن نبی سُنٛدُے یہِ اوس بختہٕ بجر میون کہِ بہٕ ووتُس اَتھ صحیح مقامَس تہِ ییٚتٮ۪ن بیاکھ اکھ زانٕنۍ کہِ تۄہہِ گٔے روحٲنی تربیت تہِ گٔے اَمہِ پَتہٕ کوٚروا تۄہہِ دَرسَن ہُنٛد سِلسِلہٕ شروٗع تہٕ کہِ اَمہِ برونٛہہ اَتھ ٹایمَس دوران کہِ تۄہہِ ٲس تربیت تہِ مِلیمٕژ تہٕ تۄہہِ لوٚگوُ دَرس تہِ. یہِ تہِ چھُ اکھ مےٚ نِش تٲریٖخی معاملے. جِناب مےٚ کوٚر عرض کُنوُہ شیٚتھ ترٛیہِ شیٖتس تانۍ چھُس بہٕ یِمن سۭتۍ وابستہٕ روٗدمُت. ییٚلہِ یہِ گۄڈنِکُے یِمن سۭتۍ مُلاقات گوٚو اَمہِ ساتہٕ ترٛاونووُس نہ بہٕ یِمو سٲلِم بِلکُل نہ مےٚ ترٛووُم کِتھ پٲٹھۍ ذہنی طور ترٛوو مےٚ یِمن کُنوُہ شیٚتھ کُنشیٖتھ پٮ۪ٹھ ترٛیہِ شیٖتس تانۍ چھےٚ مےٚ کُنہِ کِتابہِ اَتھٕ لوگمُت بِلکُل نہٕ کانٛہہ کِتاب سُہ ترٛوو ٹوٹل ترٛوومُت چوٗنٛکہِ ووٚن مےٚ حظ ترٛوو مےٚ ترٛووُے پٔزۍ پٲٹھۍ واقعی ترٛوو مےٚ کوٚر نہٕ اَتھ سۭتۍ کیٚنٛہہ. ییٚلہِ وۄنۍ ترٛیہِ شیٖتھ آو ترٛیہِ شیٖتس منٛز کران چھُ مےٚ فرماوان چھُ مےٚ اَکہِ دۄہ یِم فرماوان چھُ مولوی تِم ٲسۍ مےٚ وَنان مولوی منٛزٕ ٲسۍ مسٲیِل پرٛژھان الحمد اللہ بہٕ اوسُس تِمن صحیح جواب دِوان تِم ٲسۍ بَڑٕ خۄش گژھان میانہِ اَمہِ جواب سۭتۍ یہِ بہٕ تِمن دِوان اوسُس. أتھۍ منٛز فرمو یِمو اَکہِ ساتہٕ میٲنۍ یہِ حظ یہِ فکری کٲملن تِم مولوی حضرت وۄنۍ ؤتھۍ زیو تھوٚد وۄنۍ ٲسۍ وازہانا تہِ پَران. اچھا یہِ چھُ یہِ حظ یہِ اِشارٕ یہِ چھُ شروٗعات بِلکُل. بہٕ تہِ اوسُس یژھان یہِ حظ یِہوے سُہ شریٖف خرانٹا ہیوٗ مےٚ کوٚر یِمن عرض مےٚ نہ حظ بہٕ کُہُنٛد پَرٕ نانہِ ہُنٛد پَرا دیدِ ہُنٛد پَرا کُہُنٛد پَرٕ سۄے نوٗتھم سورُے مےٚ کیاہ چھُ اَتہِ اَتہِ کیاہ چھُ بہٕ کیاہ پَرٕ یہِ چھُ کَتھ پاوٕنۍ جواب کہِ یہِ ترٛاو یہِ چھُس بہٕ یِوان یاد پَنٕنۍ نہ حظ سُے نوٗتھم سورُے بہٕ کُہُنٛد پَرٕ بہٕ کیاہ پَرٕ کِتھ پٲٹھۍ بہٕ کیاہ وۄتھٕ تھوٚد یہِ چھا مےٚ پانَس تانۍ وۄتھُن. دوٚپُن بوز مولوی بوز أمِس حضرت تہٕ مےٚ چھُ خۄدا گواہ کانٛہہ رَس نی مےٚ نہٕ سورُے دیُت مےٚ واپَس مگر سَمبٲلِتھ یِہوے دیُت مےٚ سَمبٲلِتھ وۄنۍ گژھِ تھوٚد وۄتھُن پُشراو میٲنِس حالَس ژٕ وۄتھ تھوٚد.
تُہۍ یَژھان چھِو یہِ کۄس بٔڑ کَتھ چھِ تیٚلہِ ووتھُس بہٕ ییٚلہِ تُہۍ ییٚژھِو اگر نہٕ تُہۍ ییٚژھِو بہٕ کۄنٛد ووت تیٚلہِ نہٕ تیٚلہِ چھَنہٕ مےٚ زنٛگَے یہِ چھُنہٕ مےٚ تُہنٛدی اِرشادٕ تُہنٛدی حُکمہٕ تُہنٛدسٕے یَتھ مردانگی پٮ۪ٹھ گژھٕ بہٕ کھڑا بہٕ کَرٕ اِنشاء اللہ تہٕ الحمدُاللہ رب العالمین یہی بات ہے یِہوے چھُ تہِ یہِ تُہۍ فرماوان چھُو کہِ یہِ حظ یِتھ پٲٹھۍ اَثر اَتھ چھُ مےٚ پیٚوان زِمنَن بیٚیہِ اَکھ کَتھا یاد اَتھ لفظہِ اَثرَس مےٚ چھُ پرٛژھمُت اَکہِ ساتہٕ أمِس فخر الوایزیٖن قبیٖلہ قاضی غلام محمد صٲبَس چوٗنٛکہِ بَڑٕ نزدیٖک اوسُس بہٕ تِمن سۭتۍ مےٚ پرُژھ تِمن اَکہِ دۄہ پَنٕنہِ گرِ کٕہٕنۍ اوس نہٕ اَتہِ بیٚیہِ أسۍ ٲسۍ زٕے مٲلۍ پٔتھٕر تِم تہٕ بٕے یوت ٲسۍ مےٚ پرُژھ وَنہِ ہَتَن بہٕ چھُس مےٚ چھُ اکھ مسلا اکھ یِمو فرمو کیاہ مےٚ ؤنۍتو واز چھِ پَران واریاہ واز چھِ پَران واریاہ بوزان تہِ چھِ واریاہَن ہُنٛد لیکِن یُس اَثر تُہنٛدِس واجہِ شریٖفَس چھُ یہِ چھُنہٕ بیٚیِس کٲنٛسہِ ہِنٛدِس اورٕ یِوان کیٚنٛہہ یہِ لُطفا چھُنہٕ یِوان کیٚنٛہہ یہِ چھُنہٕ اَتھ منٛز یہِ حظ یہِ گژھان یہِ کیفیت آیہِ کیٚنٛہہ یہِ کیاہ وجہ یِمو فرمو فرمو گوٚبرٕ بوز بوز وارٕ بوٗزِ یہِ لَگی بہٕ کَتہِ تھٲیزِ یاد مےٚ حضرت شہنشاہی وِلایت علی ییٚلہِ مُرتضا کرم اللہ تعالیٰ وجہُل کریٖم چھُ فرماوان یُس ہے لفظہِ واز چھُ واو ٲن زوے واز نصیٖحت پَنُن نصیٖحت یہِ چھُ درٛامُت لفظہِ و آز منٛز و آز واو ٲن علم زوے و آز فرموو و آز گوٚو دُرٕ و آز گوٚو کَمچہِ شاہی وِلایتَن فرمو ییٚمِس یہِ کَمچہِ پانَس ووٚتھمُت آسہِ سُہ ہیٚکہِ بیٚیِس أمسٕے تَگہِ کَمچہِ بیٚیِس والُن تٔمۍ سٕنٛدسٕے کَتھِ آسہِ اَثر أنٛدۍ سٕے وَننَس آسہِ اَثر لِہذا یہِ ہسا گژھِ کَمچہِ گۄڈٕ پانَس وَسُن بِلکُل یہِ دُرٕ گژھِ گۄڈٕ پانَس وَسُن اَدٕ چھُ اِنسان دَگ زانان اَمِچ پَتہٕ چھُ بیٚیِس ہیٚکان دَگ دِنۍ گوٚبرٕ یہِ حظ چھُ یِہے کَتھ مےٚ حضرت صحیح یہِ چھُ یِہُنٛد فرمان اور پَتہٕ آیہِ مےٚ اَتھ سۭتۍ برابری اوٕ یہِ کَمچہِ گژھِ وَسُن یہِ کَمچہِ کِتھ پٲٹھۍ چھُ وَسان یہِ کَمچہِ چھُ رَبر سٕنٛدنٕے اَتھن منٛز آسان مُرشِد سٕنٛدنٕے دستہِ پاکَن منٛز آسان سُے یی ییٚژھس سُے یی بَناوُن ییٚژھس بَناوُن ییٚژھس تی چھُ گژھان تی چھُ کَران یِتھ پٲٹھۍ حضرت مولانا روٗم فرماوان رحمتہ اللہ تعالیٰ علیٰ فرماوان اَطالِبُ فِل عیدِل مُرشِد کَل مَیتُ فی عیدِل غُسال فرماوان چھُ ہو طالبہِ طالبہِ مولا یُس بَنیوٕ یُس یہِ ہسا یہِ طالبہِ حقیٖقت بَنیوٕ أمِس ہسا پَزِ پَنُن پان تیوٗت بے اختیار زانُن پَنُن پان تیوٗت یہِ ہسا یہِ ڈُلہٕ ترٛاوُن پَنُن پان تیوٗت لَچھِ گوٚمُت زانُن یہِ گژھِ پَنُن پان زانُن رَبر سٕنٛدٮ۪ن دستہِ پاکن منٛز رَبر سٕنٛدٮ۪ن دستہِ پاکن منٛز تِتھُے یُتھ مَیت مَردٕ گۄسال سٕنٛدٮ۪ن اَتھن منٛز چھُ حالان تٔمِس سُے پھِرن ہُپٲرۍ تہِ یَپٲرۍ دۄد تہِ تُلان آب تہِ ترٛاوان پان چھُنہٕ ہٮ۪کان بِچار مَیت کِہینۍ کٔرِتھ یِتھُے یوت گژھِ لفظہِ مَیت ہیوٗ گژھِ بَنُن مُرشِد سٕنٛدٮ۪ن اَتھن منٛز یعنی پَنُن سورُے اِختِیار گژھِ حوالہٕ کَرُن أمسٕے ییٚلہِ کٲمِل آسہِ کٲمِلَس گژھِ حوالہٕ سورُے کَرُن سُہ چھُ پَتہٕ پانَے سَمبالان سُہ زانہِ تہِ چھَلُن زانہِ سُہ زانہِ تہٕ صفٲیی کَرٕنۍ زانہِ سُہ زانہِ تہٕ پٲکیٖزگی کَرٕنۍ زانہِ لِہذا جِناب یہِ میری وہ مٔنزِل ہے جِس مٔنزِل مےٚ آج تک مےٚ چَل رہا ہوں اور الحمدُاللہ اَتھ سٕنٛدۍ سۭتۍ چھُ مےٚ بیٚیہِ اَکھ تہِ یہِ حظ یہِ اَکھ خۄش نصیٖبی ٲسمٕژ زِ بہٕ چھُس کٔشیٖرِ ہِنٛدِس تٔمِس نامور قداوَر یہِ حظ یہِ عالمِ دیٖن مُفَسِرِ قۄران مُحدِثِ دوران أمیٖر شریعت و طریٖقت علامہ بُخاری صٲبَس سۭتۍ تہِ صحبت یافتہٕ بِلکُل ناظرِ محترم کَتھ وَتھ قٲسِم شاہ بُخاری صٲبَن رحمتہ اللہ علیہ سٕنٛز اَتھ متعلق تہِ کَرو کَتھ یِہوے سوال اوس مےٚ اَمہِ پَتہٕ خان صٲبَس پرٛژھُن چوٗنٛکہِ یِم وٲتۍ پانے اَتھ پٮ۪ٹھ بِلکُل ناظرِ محترم تُہۍ چھِو وٕنکیٚس وٕچھان پروگرام سٲنۍ أزِکۍ مہمان چھِ اَتہِ چھِ بیان شیٖرِن دہان خطیٖب میٖرواے جنوٗبی کَشمیٖر مولانا مُشتاق احمد خان صٲب بیٚیہِ سَپدِ مُلاقات گۄڈٕ تِجارتہِ وقت